اصل پٲٹھۍ۔ جناب زید بن خواہش پوٗرٕ کران امام حسین۔ دٔچھنہِ کنہِ بیٚہناوان علی اکبرس، کھوورِ کنہِ بیٚہناوان حضرت قاسمس، اَکہِ کنہِ جناب علی اصغر، اَکہِ کنہِ جناب سکینہ۔ روٗبرو پننٮ۪ن بیٚنہِ دِژٕن سید شہداء امام حسین۔ تِم نہ تھاوہا امام حسین ناو بس۔ تۄہہِ ووٚنوٕ سٮ۪ٹھاہ حضرت زہرا کٔرِو یہِ بدل پننہِ بارگاہ منٛز قبوٗل۔ کیٛاہ وَنان صاحبِ کلام؟ تیٚلہِ کربلا سٕنٛز ارادت کر کافی نصرت عطا۔ کربلا بے قرار اوس۔ تُہۍ چھِو وٕچھان، ییٚلہِ أسۍ رہبر وٕچھان چھِ، ییٚلہِ سُہ علیہ الرحمہ وٕچھان چھِ، شاید چھِ گژھان نظرِ، مگر اوٚت چھِ زانان خدا۔ مگر یہِ آسان فریاد، اگر نہٕ تکلیف گژھِ، پرٛٮ۪تھ کورِ مول، نوجوان، پرٛٮ۪تھ کورِ مول، پوٚتُر مول پٲکِستان۔